4:30 بولا، صبح کے 4:30 بولا، اب ہم تک کچھ نہیں ہے۔ ہم 11:30 سے ویٹ کر رہے تھے، صبح کے 4:30 تک آپریشن تھیٹر کے باہر۔ اندر کسی کو نہیں چھوڑا، بس اوپر کمبل رکھی، وہ سارا چھپایا تھا، پیٹ کاٹ کے رکھا تھا، وہ سارا چھپایا ہوا تھا، وہ بلڈ نکل رہا تھا، وہ بھی چھپا کے رکھا تھا۔ صرف اتنا کہا، دیکھو یہ زبان ہلا رہی ہے، یہ آنکھیں ہلا رہی ہے۔ اس کو میں نے کہا درد ہے، اس کو آنسو یہاں سے آئے۔ آج صبح میں نے کہا درد ہے، اس نے کوئی موومنٹ نہیں کیا۔ جب اس نے رات کو موومنٹ کیا، صبح موومنٹ کیوں نہیں کیا؟ 4:30 ڈاکٹر کے پاس کوئی جواب نہیں تھا۔ کیا انہوں نے آپ کو بولا کہ اسے ریفر کر دیں؟ 4:30 صبح کے، صبح کے 4:30 بولا اس کو ریفر کرو، لیکن خود بھاگنے کی کوشش کی، ہم نے ان کو پکڑ کے سورہ برابر لیا، کیونکہ وہاں پہ ڈاکٹر کو بولنا تھا انہوں نے کیا کیا ہے۔ انہوں نے تب تک ڈاکٹر کو نہیں بولا جب تک انہوں نے ایڈمٹ کارڈ نکالا، پھر ڈاکٹر نے دیکھا یہ سرجیکل پیشنٹ ہے، تب تک نہیں تھا ڈاکٹر کو پتا، سورہ کے ڈاکٹر کو نہیں پتا تھا کیا۔ اس میں لکھ کے ہے پوسٹ مارٹم کیا ہوا ہے اس کا، کیوں کیا پوسٹ مارٹم؟ کیا فیملی سے پہلے اجازت لی گئی پوسٹ مارٹم؟ نہ، نہ۔ میرے بھائی کو اندر بلایا، ہم سرجری کریں، وہ کیا بولتا ہے؟ اس نے کچھ نہ، اس نے ہاں بولی، نہ اس نے نہ بولا۔ یہ خود گئے اندر، دوسرے ڈاکٹر کو بولا، بولا یہ سٹمک، یہ ہے سٹمک کا ڈاکٹر ہے۔ پتہ نہیں چلا، کچھ پتہ نہیں چلا کیا کیا انہوں نے۔ کِہیٖنۍ پَتہٕ۔ انٹرویو چھِ کران، مگر تِمن چھِنہٕ کران کِہیٖنۍ۔ نہ چھِ تِمن رَٹان۔ نہ چھِ، مگر ییٚمیُک تحقیٖقات چھُ کرُن، یہِ چھےٚ مٲنٛزِ ماہرِنۍ، یہِ چھےٚ راتٕچ ماہرِنۍ۔ اَتھ کٔرِو خۄداے سٕنٛدۍ پاسہٕ، خۄداے سٕنٛدۍ پاسہٕ کٔرِو اَتھ تحقیٖقات۔ وٕنکیٚس گژھِ کورِ چھےٚ مَران بے گۄناہ۔ یِمے کورِ چھےٚ ڈیلیوری دِوان، پَتہٕ چھےٚ مَران۔ أمِس گٔے کٲم، یِم چھِ پَتہٕ سوورِ، یِمو بامبریمٕتۍ، یِمو چھُ ریفر کوٚرمُت یہِ سووُر، یِم چھِ پانہٕ ژٔلمٕتۍ اَتہِ۔ یہِ ہا أمۍ سۭتۍ ترٛووُکھ دوا بَچہِ دان، 5 رٮ۪تھ ٲسِس، بیٚیہِ اوسُس نہٕ کینٛہہ، سۄے ٲسٕس ابارشن کَرٕنۍ۔ پَتہٕ ییٚلہِ تورٕ کٔڑٕکھ، پَتہٕ دوٚپُکھ، أمِس چھےٚ چھُٹی، یہِ چھےٚ ٹھیٖک۔ دوٚپمَس، یہِ چھَنہٕ ٹھیٖک کِہیٖنۍ۔ أمۍ پھِر لال کوٗر یے۔ ڈاکٹرَن گٔیَس ترٛیٚیہِ لَٹہِ، تِم آے نہٕ توٚتَتھ تامَتھ کِہیٖنۍ۔ کوٗر یے، کوٗر یے۔ پَتہٕ دوٚپمَکھ، یہِ چھَنہٕ شاہ تہِ کھالان، یہِ چھےٚ وَنان، بہٕ کھالہٕ ہا زیوٗٹھ شاہ، سُہ چھُم نہٕ کھَسٲنی، سُہ اوسُس یوٚتَتھ ووتمُت، کوٗر یے، کوٗر۔ پَتہٕ ژٲنِکھ واپَس ٹھیٹھر، پَتہٕ ژوٚٹہَس ییٚتہِ پٮ۪ٹھ یوٚتَتھ تام۔ تٔمۍ سٕے بَچہِ دانہِ اوس دود، ییٚتہِ کیٛازِ ژوٚٹہَس، کوٗر یے، کوٗر یے۔ سۄ کٔر ڈاکٹر، کیٛاہ چھُ تٔمِس ناو ڈاکٹرس؟ ڈاکٹر عصمتن کوٚر، بیٚیہِ کوٚر تٔمۍ سٕنٛدۍ خاندارن، کیٛاہ چھُ تٔمِس ناو؟ مےٚ چھُنہٕ، نہ، تٔمۍ سۭتۍ چھُ ناو، کیٛاہ تام چھُ تٔمِس ڈاکٹرس ناو۔ تِموٕے دۄیو بٲژو کوٚر، پتہٕ اوٚنُکھ سٔرجن ڈاکٹر ہُہ تہِ ایل ڈی، تٔمۍ تہِ کوٚرُس آپریشن، کوٗر یے، کوٗر یے۔ ییٚتٮ۪تھ تہِ کوٚرہس آپریشن، ییٚتٮ۪تھ تہِ کوٚرہس آپریشن، کوٗر یے، کوٗر یے، کوٗر یے۔ تٔمۍ سۭتۍ ابارشن ٲس کرٕنۍ، میادس کیٛاہ گوٚو، کوٗر یے، کوٗر یے۔ خبر کُس تان تھوٚوہم تٔمِس تتہِ، کوٗر یے، کوٗر یے۔ سُے نے درٛاس نہٕ، کوٗر یے۔ میادس کٔرنس تورٕ یُتھُے دگ، اگر بچہِ دانہِ دگ ٲس، میادس کیٛازِ کرِ ہے دگ، کوٗر یے، کوٗر یے، کوٗر یے۔ سۄ مول سُہیل کھانڈین، کوٗر یے، سُہیل کھانڈے چھِ عصمت بابی روٗن، کوٗر یے، کوٗر یے۔ تِموٕے دۄیو بٲژو مٲر مِلِتھ جُلِتھ، کوٗر یے، کوٗر۔ پتہٕ آو پُلیٖس، پتہٕ نی اَسہِ، پتہٕ سوٗزُکھ مٔرِتھ سوورِ، کوٗر یے، کوٗر۔ سووُرِ والیو اوٚن پُلیٖس، ییٚلہِ اَسہِ ڈاکٹر زٕ بنٛد کٔرۍ سووُرِ والٮ۪و، تِمو اوٚن پُلیٖس، پُلیٖس اوٚنُکھ سُہ، تِم آے نِیَکھ پُلیٖسہٕ تھاوان گاڑِ منٛز، پتہٕ نَے تھٲوٕکھ نہٕ پَیی کوٗر۔ مےٚ دوٚپمَس، پُلیٖسَس دِن صُبحَس رۄپیہِ لَچھ رِشوت، کوٗر یے، کوٗر۔ اَسہِ کُس دی رِشوت، کوٗر یے، کوٗر یے۔ مےٚ کُس دی پَنٕنۍ کوٗر واپَس، کوٗر یے، کوٗر یے۔ تِمن دِن رۄپیہِ پُلسہٕ والٮ۪ن، کوٗر یے، کوٗر یے، کوٗر یے۔ چھپے لگے، کوٗر یے، کوٗر یے۔ ہٹہٕ مٹہٕ مٲر ہم دَہ زانٛہہ اوس نہٕ اوسُس۔